پروردگار عالمین، منگان چھی دۄیہِ نظر کر دادن شفا۔ پروردگار عالمین، دۄیہِ نظر کر دادن شفا۔ اے مولا، منگان چھی بچہِ بیمار تِمن کر شفا۔ پروردگارا، اکھ بچہِ چھُ بیمار، مولا شفا کرنہٕ خٲطرٕ، مگر دعا کرنہٕ خٲطرٕ ذمہٕ دٲری أمِس بچس کر شفا۔ مولا، مرحوم غلام نبی گنایی دعائے مغفرت کے لیے نیاز۔ اے مولا، منگان چھی 3000 رۄپیہِ، پروردگار عالمین، منگان چھی أمِس کر مغفرت۔ خدایا، منگان چھی أمِس قبر کر پُرنور۔ مولائے کائنات، أمِس قبر کر پُرنور۔ پروردگار عالمین، 1000 رۄپیہِ سوزان دعائے شفا خٲطرٕ، پروردگار عالمین، أمِس بیمارس کر شفا۔ مولا، شفائے کاملہ کر عطا۔ نام کے بغیر ماں کے لیے دعائے شفا 200 رۄپیہِ، مولا أمِس کر شفا۔ 110 رۄپیہِ دعائے شفا خٲطرٕ، مولا أمِس کر شفا۔ مولائے کائنات، منگان چھی شفائے کاملہ کر۔ خدایا، منگان چھی أکِس بیمارس چھُ دماغی توازن خراب، پروردگار عالمین، أمِس دِ شفا۔ اے مولا، شفائے عاجلہ کر عطا۔ خدایا، شفائے کاملہ کر عطا۔ مولا، بچہِ چھُ بیمار کریم، خدایا، منگان چھی أمِس کر شفا۔ خدایا، شفائے کاملہ کر عطا۔ شفائے عاجلہ کر عطا۔ پننہِ شفا خانہٕ منٛز سوز شفا۔ اے مولا، یِم بیمار، جماعت کٮ۪ن بیمارن بخش شفا۔ خدایا، یِم علاقہٕ کٮ۪ن بیمارن کر شفا۔ مولائے کائنات، سانٮ۪ن بیمارن کر شفا۔ خدایا، منگان چھی اَسہِ تھاو بصحت و سلامت۔ خدایا، اَسہِ تھاو در امن و امان۔ میانہِ خدایا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم۔ یِم یور یِوان دوٗر و نزدیٖک، یِہُنٛد یوٚت یُن کر قبوٗل۔ خدایا، یِہِنٛدِ خانہٕ کر آباد، سانٮ۪ن ارواحن کر مغفرت۔ خدایا، ییٚمہِ کورونا وبا نِش دِ نجات۔ آمین۔ خدایا، کورونا وبا نِش دِ نجات، کورونا بٮ۪ماریو نِش دِ نجات، لاعلاج بٮ۪ماریو نِش دِ نجات، مُلکہٕ دادیو نِش دِ نجات۔ خدایا، مُلکہٕ کیو بٮ۪ماریو نِش دِ نجات۔ خدایا، منگان چھی یہِ بٮ۪مار، بچہِ بٮ۪مار۔ خدایا، منگان چھی أمِس کر شفائے کاملہ عطا۔ مولا، أنٛدرِمٮ۪ن دادٮ۪ن کر ژٕے شفا۔ مےٚ کوٚر أمِس دُعا۔ یہِ چھُ آمُت دُنیا، مےٚ چھُ پتہ، مےٚ تہِ کوٚر دُعا، پروردگار عالمین، أمِس کر شفائے کاملہ۔ اے مولا، شفائے کاملہ کر عطا۔ مولا، سانٮ۪ن بٮ۪مارن تہِ کر شفا۔ خدایا، سانٮ۪ن بٮ۪مارن تہِ کر شفا۔ اے کریم خدایا، منگان چھی اَسہِ تھاو بصحت و سلامت۔ خدایا، اَسہِ تھاو در امن و امان۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی